ییٚمہِ دۄہ ابو بکر صدیقن اسلام کوٚر قبول، روایتن منٛز چھُ اَمے دۄہ گوٚو یہِ پنُن گرٕ۔ أمۍ کٔر گرِکٮ۪ن برونٛہہ کنہِ پنٕنۍ دعوت پیش، سورُے عیال گوٚو داخل اسلام، سٲری عیالن کوٚر اسلام قبول۔ اور یِمو کٔر تمہِ دعوتٕچ تصدیق، یۄس دعوت ہٮ۪تھ آو محمد رسول اللہ صلی اللہ علیہ وسلم، یعنی دعوت توحید۔ امہِ پتہٕ وٕچھِو یِم عظیٖم محسن کۭژاہ محنت کران۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ امہِ پتہٕ أکِس صاحبس نِش گژھان، أمِس کران اسلامٕچ دعوت پیش۔ یہِ صاحب چھُنہٕ عام آسان کینٛہہ، یہِ چھُ عشرہ مبشرینو اندر حضرت عثمان ابن عفان رضی اللہ۔ عثمان غنی رضی اللہ عنہ چھُ اسلام کوٚرمُت قبول، بٲیِس چھُ بنیومُت ابو بکر صدیق رضی اللہ۔ امہِ پتہٕ کٔرٕکھ عثمان غنی رضی اللہ عنہس دعوت پیش، أمۍ کوٚر اسلام قبول۔ تمہِ پتہٕ کٔرٕکھ زبیر بن عوامس دعوت پیش، یہِ تہِ چھُ عشرہ مبشرینو اندر۔ تِمو 10 عظیٖم صحابو اندر یِمن جنتٕچ بشارت دِژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ زبیر بن عوامن تہِ کوٚر اسلام قبول۔ تمہِ پتہٕ گٔے طلحہ بن عبید اللہس نِش، یہِ تہِ چھُ عشرہ مبشرینو اندر۔ أمۍ تہِ کٔر ابو بکر صدیق رضی اللہ عنہ سٕنٛز دعوت قبول۔ تمہِ پتہٕ گٔے سعد ابن ابی وقاصس نِش رضی اللہ عنہ، یہِ تہِ چھُ عشرہ مبشرینو اندر۔ أمۍ تہِ کوٚر ابو بکر سٕنٛدِس وننس پٮ۪ٹھ اسلام قبول۔ تمہِ پتہٕ گٔے عبدالرحمن ابن عوف رضی اللہ عنہس نِش، یہِ تہِ چھُ عشرہ مبشرینو اندر۔ أمۍ تہِ کوٚر ابو بکر صدیق رضی اللہ عنہ سٕنٛدِس وننس پٮ۪ٹھ دعوت قبول۔ یِم گٔے سٲری مشرف بہ اسلام۔ دعوت دِژٕکھ ابو بکر صدیق رضی اللہ عنہ۔ امہِ علاوٕ صدیق اکبر رضی اللہ عنہ سٕنٛدیو کوٗششو سۭتۍ اسلام قبول کرن ابو عبیدہ ابن جراح رضی اللہ عنہ، عثمان بن مظعون رضی اللہ عنہ، ارقم بن ابو الارقم رضی اللہ عنہ، ابو سلمہ، عبداللہ بن عبد الاسد رضی اللہ عنہ۔ یِم تہِ چھِ ابو بکر صدیق رضی اللہ عنہ سٕنٛدِ کوٗششو سۭتۍ دائرہ اسلامس منٛز دٲخل گژھان۔ امہِ پتہٕ ییٚلہِ نبی علیہ الصلوۃ والسلامس پٮ۪ٹھ حکم گوٚو نٲزِل، اعلانیہ دِیِو دیٖنٕچ دعوت، لوٗکھ بُلٲوہُکھ اعلانیہ رۄب سٕنٛدِس دیٖنس کُن۔ ییٚلہِ نبی علیہ السلامو اعلانیہ دعوت دِژ، زٕ طبقہٕ گٔے زیادٕ مُتٲثر امہِ دعوت نِش۔ اکھ اوس جوانن ہُنٛد طبقہٕ، بیٚیہِ اوس غلامن ہُنٛد طبقہٕ۔ اکھ کٔر یہِ دعوت قبول جوانو، بیٚیہِ کٔر یہِ دعوت قبول یِم غلام ٲسۍ۔ اور ییٚلہِ غلامو یہِ دعوت کٔر قبول، تاریخس منٛز چھُ رقم کہِ غلامن سۭتۍ کُس ظُلم تہٕ ستم آو کرنہٕ۔ یِم آیہِ تَژِ سیٚکہِ پٮ۪ٹھ ساونہٕ، یِم آیہِ تٮ۪نٛگلن پٮ۪ٹھ ساونہٕ، یِمن آو مار پیٖٹ کرنہٕ۔ ابو بکر صدیق سُنٛد اکھ احسان چھُ یہِ تہِ، ییٚلہِ أمۍ مُسلمان غلامن ہٕنٛز یہِ حالت وٕچھ، أمۍ خرچو بے دریغ پنُن مال رۄب سٕنٛدِ وتہِ منٛز اور یِم غلام ہیٚتِن مٔلۍ تہٕ امہِ پتہٕ کٔرِن آزاد۔ بلال حبشی تہِ چھُ مٔلۍ ہیوٚتمُت ابو بکر صدیق رضی اللہ عنہ۔ پننِس پونٛسس ہیوٚتُن مٔلۍ، امہِ پتہٕ دوٚپنس، "بلال، ژٕ چھُکھ آزاد۔" ابو بکر صدیق اوس غلام مٔلۍ ہٮ۪وان پننِس پونٛسس، امہِ پتہٕ اوس یِمن غلامن کران رۄب سٕنٛدِ وتہِ منٛز آزاد۔ یِہنٛدٮ۪ن سنگ دل آقاہن نِش اوس خریدان یِمن، مٔلۍ ہٮ۪وان یِمن غلامن، پتہٕ اوسُکھ کران آزاد۔ اوے چھُ بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ سنن ترمذی چھِ روایت 3661 نمبر۔ ابو ہریرہ چھُ راوی، نبی علیہ السلام ٲسۍ فرماوان، "ما لأحد عندنا يد إلا وقد كافيناه ما خلا أبا بكر فإن له عندنا يدا يكافئه الله به يوم القيامة۔" نبی علیہ السلام ٲسۍ فرماوان، ییٚمۍ شخصن تہِ اسہِ پٮ۪ٹھ احسان کوٚر، تٔمۍ سٕنٛدِ احسانُک بدلہٕ چُکوو أسۍ دُنیاہس منٛزٕے۔ ییٚمۍ کُنہِ قٕسمُک کانٛہہ احسان کوٚر رسول کریم صلی اللہ علیہ وسلمس پٮ۪ٹھ، تٔمۍ سٕنٛدِ تمہِ احسانُک بدلہٕ چُکوو دُنیاہس منٛزٕے رسول کریم صلی اللہ علیہ وسلم۔ مگر امہِ پتہٕ ٲسۍ فرماوان، سوائے اکھ صاحب، سوائے اکھ صاحب، ییٚمۍ سُنٛد یوٗت بوٚڑ احسان چھُ اسہِ پٮ۪ٹھ کہِ أسۍ ہٮ۪کو نہٕ قیامتس تام تٔمۍ سُنٛد احسان نکھٕ وٲلِتھ۔ قیامت کہِ دۄہ دی تٔمِس تمیُک اجر پانے ذات ذوالجلال حضرت اللہ جل شانہ۔ سُہ شخص چھُ حضرت ابو بکر صدیق رضی اللہ۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا وشفاء صدورنا. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. کیٛاہ لیکھِ ادنیٰ اُمتی اکھ نعتِ محمد، اعلیٰ تہٕ عرفان بعدِ خدا ذاتِ محمد۔ مونُتھ ژےٚ خۄدا توتہِ ما پرٛاوکھ پنُن منزل۔ مونُتھ ژےٚ خۄدا توتہِ ما پرٛاوکھ پنُن منزل۔ لٲزم شرط چھُے منزلس اثباتِ محمد۔ اعلیٰ تہٕ عرفان بعدِ خدا ذاتِ محمد۔ حمد و ثنا، بزرگی و برتری از ازل تا ابد سزاوار اللہ تعالیٰ ہس۔ درود و سلامن ہُنٛد حقدار پرٛٮ۪تھ مجلسہِ اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا۔ حمد و ثنا تہٕ درود و سلام بعد، جاں نثارِ رسول، یارِ غار، برحق خلیفۃ المسلمین، اُمت اندر ساروی کھۄتہٕ زیادٕ رقیق القلب تہٕ نرم دل، بارگاہِ نبوتس اندر صدیقُک لقب حٲصِل کرن وٲلۍ، اطاعتِ رسولس اندر درجۂ کمال تہٕ اعلیٰ مقام لبن وٲلۍ، رسول اکرم صلی اللہ علیہ وسلم سٕنٛدۍ ہیہر باب، اسلامس پٮ۪ٹھ تہٕ مسلمانن پٮ۪ٹھ بے تحاشا مال خرچ کرن وٲلۍ، مردو اندر ساروی کھۄتہٕ برونٛہہ اسلام قبول کرن وٲلۍ، یِمن نبی علیہ الصلوۃ والسلامن فرمو، تُہۍ چھِو عتیق۔ عتیقُک معنی گوٚو، تُہۍ چھِو جہنم نِش آزاد دِتمٕتۍ رۄبن قرار۔ علمِ انسابٕکۍ مٲہِر، زمانۂ جاہلیت پٮ۪ٹھٕے عفت و عصمتٕکۍ پیکر، حرام کامیو نِش، حرام چیٖزو نِش احتراز برتن وٲلۍ۔ میون مراد چھُ حضرت صدیق اکبر رضی اللہ تعالیٰ عنہ۔ یِہنٛدِ تذکرٕ سۭتۍ سون ایمان چھُ تازگی لبان۔ اللہ تعالیٰ کٔرِن پنٕنۍ رحمت نٲزِل صدیق اکبر سٕنٛدِ قبرِ پٮ۪ٹھ۔ رب العالمین سپدِن تِمن رٲضۍ اور تِمن کٔرِن اللہ تعالیٰ پنٕنۍ رضامندی عطا۔ آمین یا رب العالمین۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ سٕنٛدِ فضٲیل۔ پٔتمِس جمعہس اندر ووٚن اَسہِ سیدنا علی مرتضیٰ رضی اللہ عنہ سٕنٛدِ فضٲیل۔ اور اَسہِ اوس تَمے دۄہ کوٚرمُت تُہنٛدِس خدمتس اندر عرض، یِنہٕ والٮ۪ن جمعہن پٮ۪ٹھ کرو أسۍ باقٕے خلفاء راشدینن ہٕنٛدۍ فضٲیل بیان۔ ابو بکر صدیق رضی اللہ عنہ سٕنٛدۍ فضٲیل انس ابن مالک کرن بیان، پٔرِو سٲری رضی اللہ تعالیٰ عنہ۔ صحیح البخاریس منٛز روایت 3675 نمبر۔ انس ابن مالک رضی اللہ تعالیٰ عنہ فرماوان، دۄہا بنیو محمد رسول اللہ صلی اللہ علیہ وسلم گٔے احد پہاڑس پٮ۪ٹھ تشریف نِوان۔ نبی علیہ الصلوۃ والسلام نیوٗ تشریف احد پہاڑس پٮ۪ٹھ، یتھ احد پہاڑس متعلق فرمووُکھ، یہِ چھُ اسہِ سۭتۍ محبت کران، أسۍ تہِ چھِ اتھ پہاڑس سۭتۍ محبت کران۔ مومنیٖنن تہِ پزِ تِم کرن احد پہاڑس سۭتۍ محبت۔ نبی علیہ السلام نیوٗ احد پہاڑس پٮ۪ٹھ تشریف۔ اچانک آو بُنیُل، زلزلہ آو، احد پہاڑ لوٚگ ہلنہِ۔ نبی علیہ الصلوۃ والسلام سپدے احد پہاڑس کُن مخاطب، "اثبت احد فانما علیک نبی۔" اے پہاڑ، اے جبل احد، اثبت، ٹھہراو کر، فانما علیک نبی، ژےٚ پٮ۪ٹھ چھُ وٕنکیٚس تشریف تھٲوِتھ اکھ نبی۔ پانس کُن کوٚر اشارٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ پٮ۪ٹھ چھُ تشریف تھٲوِتھ وٕنکیٚس اکھ نبی، و صدیق، اکھ پٔزیور۔ یہِ اوس اشارٕ ابو بکر صدیق رضی اللہ تعالیٰ عنہس کُن۔ و شہیدان، بیٚیہِ چھُ ژےٚ پٮ۪ٹھ وٕنکیٚس تشریف تھٲوِتھ زٕ شہیٖد۔ اشارٕ اوس فاروق اعظم رضی اللہ تعالیٰ عنہس تہٕ عثمان غنی ذی النورین رضی اللہ تعالیٰ عنہس۔ اے پہاڑ، ٹھہراو کر، ژےٚ پٮ۪ٹھ چھُ تشریف تھٲوِتھ اکھ نبی، اکھ صدیق، بیٚیہِ زٕ شہیٖد۔ انس رضی اللہ تعالیٰ عنہ فرماوان، نبی علیہ الصلوۃ والسلام فرمو اتھ موقعس پٮ۪ٹھ ابو بکر رضی اللہ تعالیٰ عنہس، یہِ چھُ صدیق، یہِ چھُ پٔزیور۔ ابو بکر صدیق گٔے سۄ ذات، ییٚلہِ دعوت کٔر پیش محمد رسول اللہ صلی اللہ علیہ وسلم۔ نبی علیہ السلام فرمو، اسہِ پٮ۪ٹھ چھُ رب وحی کران نٲزِل بذریعہ جبرائیل علیہ الصلوۃ والسلام۔ لوٗکو کوٚر وحی ہٕنٛدِس نٲزِل سپدنس پٮ۪ٹھ شک، جبرائیل علیہ الصلوۃ والسلام سٕنٛدِس آمدس پٮ۪ٹھ کوٚرُکھ شک۔ لیکن صدیق اکبر رضی اللہ تعالیٰ عنہ گوٚو سُہ صاحب، ییٚلہِ أمِس برونٛہہ کنہِ پنٕنۍ دعوت کٔر پیش محمد رسول اللہ صلی اللہ علیہ وسلم۔ لُکھ چھِ شک کران، شبہ چھِ لُکھ کران وحی ہٕنٛدِس نٲزِل سپدنس پٮ۪ٹھ، جبرائیل علیہ الصلوۃ والسلام سٕنٛدِس نٲزِل سپدنس پٮ۪ٹھ۔ صدیق اکبر رضی اللہ تعالیٰ عنہس برونٛہہ کنہِ ییٚلہِ دعوت کٔرٕکھ پیش، أمۍ کوٚر اسلام قبول، أمۍ کٔر تصدیق محمد عربی صلی اللہ علیہ وسلم ہن ہٕنٛز۔ کانٛہہ شک کوٚرُکھ نہٕ، کانٛہہ شبہ اوٚنُکھ نہٕ برونٛہہ کُن۔ أمۍ کٔر دعوت پیش رسول، أمۍ کٔر دعوت قبول رسول کریم صلی اللہ علیہ وسلم سٕنٛز۔ یُتُے ہوت نہٕ کینٛہہ، نبی علیہ الصلوۃ والسلام چھِ زندگی مبارکس اندر زٕ عظیم سفر کٔرمٕتۍ۔ اکھ عظیٖم سفر کوٚرُکھ، ہجرتُک سفر، سُہ کوٚرُکھ مکہ پٮ۪ٹھ مدینہ۔ بیٛاکھ عظیٖم سفر کوٚرُکھ بیت الحرام پٮ۪ٹھ بیت المقدس، بیت المقدس پٮ۪ٹھ آسمانِ اعلیٰ ہن، یتھ أسۍ معراجُک سفر ونان، معراجُک سفر ونان چھِ۔ یُس زمینی عظیٖم سفر کوٚرُکھ مکہ پٮ۪ٹھ مدینہ، یُس ہجرتُک سفر کوٚرُکھ، اتھ منٛز اوس ساتھی بٔنِتھ ابو بکر صدیق رضی اللہ۔ یُس آسمانی سفر کوٚرُکھ، اتھ منٛز اوس ساتھی بٔنِتھ فرشتن ہُنٛد سردار حضرت جبرائیل علیہ الصلوۃ والسلام۔ عرض چھُ مےٚ کرُن، یُس دوٚیِم عظیٖم سفر کوٚرُکھ، یعنی معراجُک سفر، نبی علیہ الصلوۃ والسلام ییٚلہِ معراج پٮ۪ٹھ واپس اوٚن تشریف، یِم مشرکین مکہ ٲسۍ، یِمو کٔر تکذیب، یِمو کوٚر انکار، یہِ نسا چھُنہٕ ممکن۔ اکھ شخص کیٛاہ کرِ بیت الحرام پٮ۪ٹھ بیت المقدس سفر، بیت المقدس پٮ۪ٹھ کیٛاہ کرِ ستن آسمانن ہُنٛد سفر، صبح آسہِ گاش پھلنٕے تہٕ یہِ شخص آسہِ واپس آمُت۔ یِم مشرکین ٲسۍ، یِمو کٔر تکذیب امہِ سفرٕچ، یِمو اُڑو مذاق محمد رسول اللہ صلی اللہ علیہ وسلمن۔ روایتن منٛز چھِ واقعہ معراجٕچ یۄس تصدیق گۄڈٕنِکۍ شخصن کٔر، سُہ اوس ابو بکر صدیق رضی اللہ عنہ۔ واقعہ معراجٕچ تصدیق کٔر أمۍ گۄڈٕ۔ ییٚمہِ ساتہٕ أمِس نِش مشرکین گٔے یہِ ونان ونان، اے ابو بکر رضی اللہ عنہ، اکھ شخص چھُ دپان، مےٚ کوٚر بیت الحرام پٮ۪ٹھ بیت المقدس سفر، امہِ پتہٕ کوٚرُم ستن آسمانن ہُنٛد سفر، اور صبح اوس گاش پھلنٕے، بہٕ آوُس واپس۔ یہِ چھا ممکن؟ اکھ شخص کرِ رٲژ ہٕنٛدِس أکِس پہرس منٛز یوٗت طویل سفر؟ ابو بکر صدیق رضی اللہ تعالیٰ عنہ فرمووُکھ، عقل ونہِ کہِ یہِ چھُنہٕ ممکن، عقل مانہِ نہٕ یہِ۔ فرموس، اے ابو بکر، یہِ چھُے ونان محمد صلی اللہ علیہ وسلم۔ فرمووُکھ، تُہۍ چھا پوٚز ونان، یہِ چھُ ونان محمد رسول اللہ صلی اللہ علیہ وسلم؟ یِمو کوٚر عرض، اہن حظ، أسۍ چھِ پوٚز ونان۔ فرمووُکھ، تیٚلہِ بوٗزِو، اگر محمد رسول اللہ چھُ ونان صلی اللہ علیہ وسلم، تیٚلہِ چھُ ابو بکر امِچ تصدیق کران۔ اگر محمد عربی صلی اللہ علیہ وسلم سٕنٛدِ زبانہِ مبارک درٛاو، تیٚلہِ چھُس بہٕ امِچ تصدیق کران۔ تیٚلہِ چھُ یہِ حقیقت، یہِ چھُنہٕ اپُز۔ واقعہ معراجٕچ کٔرٕکھ تصدیق۔ یُتُے ہوت نہٕ، ابو بکر رضی اللہ تعالیٰ عنہ گوٚو سُہ صاحب، ییٚمۍ نہٕ زندگی منٛز زٕہٕنۍ چھُ اپُز ووٚنمُت، صدیقُک لقب دیُتُس رسول کریم صلی اللہ علیہ وسلم۔ ابو بکر صدیق گوٚو سُہ شخص، ییٚمِس نہٕ زندگی بھر کانٛہہ تِژھ ہِش لغزش سرزد سپدے، یتھ بناہس پٮ۪ٹھ ناراض گژھِ ہے محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکثر مفسرین چھِ لیکھان سورۃ الزمر کِس یتھ آیت کِس تفسیرس اندر، اتھ منٛز ہسا چھُ مراد ابو بکر صدیق رضی اللہ عنہ۔ آیت کیٛاہ؟ والذی جاء بالصدق وصدق به اولئک هم المتقون۔ یُس شخص پوٚز کتھ ہٮ۪تھ آو، یُس شخص صحیح کتھ ہٮ۪تھ آو، اور پتہٕ ییٚمۍ شخصن امِچ تصدیق کٔر، اولئک هم المتقون، یِمے گٔے پرہیزگار۔ علماء مفسرین چھِ فرماوان، دپان پوٚز کتھ ہٮ۪تھ آو محمد رسول اللہ، اور امہِ پزِ کتھِ ہٕنٛز تصدیق کٔر ابو بکر صدیق رضی اللہ۔ بعض مفسرین چھِ کران بیان، دپان امہِ نِش چھُ مراد ابو بکر صدیق رضی اللہ۔ نبی علیہ السلام آیہِ صحیح خبر ہٮ۪تھ، تِم آیہِ صحیح کتھ ہٮ۪تھ، اور امہِ کتھِ ہٕنٛز تصدیق کٔر ابو بکر صدیق رضی اللہ تعالیٰ۔ ابو بکر صدیق سٕنٛدۍ فضائل۔ امتٕچ موج عائشہ صدیقہ کرن بیان رضی اللہ عنہا، سنن ترمذیس اندر روایت، 3679 نمبر روایت، صحیح روایت۔ اُمتٕچ موج فرماوان، دپان، اکہِ دۄہ اوٚن مےٚ نِش تشریٖف میٲنۍ ابا جانن، حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ نبی اکرم صلی اللہ علیہ وسلم تہِ ٲسۍ تشریٖف فرما۔ ابو بکر صدیقس کُن پے نظر۔ تۄہہِ چھا پتہ کیٛاہ فرموہس؟ فرمس، اے ابو بکر، انت عتیق اللہ من النار۔ اے ابو بکر رضی اللہ تعالیٰ عنہ، ژٕ حض چھُکھ عتیق۔ عتیق معنی گوٚو، ژٕ چھُکھ جہنم نِش آزاد کوٚرمُت حضرت رب العالمین۔ ژٕ چھُکھ رب العالمینن جہنم نِش آزاد کوٚرمُت۔ اُمتٕچ موج کران بیان، دپان، امی دۄہ پٮ۪ٹھ پیوٚو پتہٕ یِمن عتیق لقب۔ یعنی یِم چھِ جہنم نِش اللہ تعالیٰ ہن کٔرمٕتۍ آزاد۔ حسان بن ثابت، یُس زن رسول کریم سُنٛد شٲعر اوس، نعت خوان اوس، رضی اللہ عنہ، ییٚمۍ عظیٖم تِم شعر چھِ گُنگُنٲومٕتۍ، وأحسن منك لم تر قط عيني، وأجمل منك لم تلد النساء، خلقت مبرأ من كل عيب، كأنك قد خلقت كما تشاء۔ اے محمد صلی اللہ علیہ وسلم، مےٚ چھُ اللہ تعالیٰ سُنٛد قسم، ژےٚ ہیوٗ گوٚبُر چھُنہٕ وُنیُک تام کٲنٛسہِ ماجہِ زومتُے۔ یِمو چشمو چھُنہٕ ژےٚ ہیوٗ خوٗبصوٗرت ڈیوٗشمُتُے کانٛہہ۔ ژٕ چھُکھ پرٛٮ۪تھ عٲبہٕ نِش اللہ تعالیٰ ہن پاک کوٚرمُت پٲدٕ۔ اسہِ حض چھُ باسان، تُہۍ چھِو رۄبن تِتھے پٲٹھۍ پٲدٕ کٔرمٕتۍ، یِتھ پٲٹھۍ تۄہہِ رۄبس پانے ووٚنمُت چھُ۔ یِم گٔے حسان بن ثابت سٕنٛدی شعر رضی اللہ عنہ۔ حسان بن ثابت رضی اللہ تعالیٰ عنہ چھُ ابو بکر صدیق سٕنٛدۍ تعریٖف کران أکِس موقعس پٮ۪ٹھ۔ تعریٖفن منٛزٕے چھِ یِہِنٛدۍ فضٲیِل تہِ بیان کران۔ حسان بن ثابت کیٛاہ فرماوان؟ وثاني اثنين في الغار المنيف، وقد طاف العدو به إذ صعدوا الجبل، وكان حب رسول الله قد علموا، خير البرية لم يعدل به رجلا۔ معنی گوٚو، سۄ مُبارک غار، یعنی غارِ ثورس کُن چھُ اِشارٕ۔ سۄ مُبارک غار، اے ابو بکر، یتھ منٛز دۄیو اندر اکھ چھُکھ ژٕ۔ سۄ مُبارک غار، یتھ منٛز دۄیو اندر اکھ چھُکھ ژٕ، یتھ گیراو اوس دُشمنو کوٚرمُت، یتھ گیراو اوس دُشمنو کوٚرمُت۔ ییٚلہِ تُہۍ پہاڑس پٮ۪ٹھ کھٔتِو، پتہٕ بیٖٹھِو تتھ غارس منٛز، تتھ غارس اوس دُشمنو گیراو کوٚرمُت۔ اے ابو بکر، وكان حب رسول الله قد علموا۔ لُکھ چھِ زانان، ژٕ چھُکھ محبت کران محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ۔ ژٕ چھُکھ محب رسول کریم صلی اللہ علیہ وسلم ہُنٛد۔ ژٕ چھُکھ محب تِہُنٛد۔ اور لُکھ چھِ یہِ تہِ زانان، نبی علیہ الصلوۃ والسلام چھُنہٕ ژےٚ برابر کانٛہہ شخص ٹھہرومُت، ژےٚ برابر چھُنہٕ تِمو کٕہٕنۍ تہِ شخص ٹھہرومُت، ژےٚ برابر ویلیو چھُنہٕ نبی علیہ السلامو کٲنٛسہِ شخصس دیُتمُت۔ یہِ اوس حسان بن ثابت تعریٖف کران ابو بکر صدیق رضی اللہ عنہس، اور تعریٖفن منٛز اوس یِہِنٛدۍ فضٲیِل تہِ بیان کران۔ ابو بکر صدیق سٕنٛدۍ فضٲیِل رضی اللہ عنہ۔ ییٚمہِ دۄہ ابو بکر صدیقن اسلام کوٚر قبوٗل، روایتن منٛز چھُ اَمے دۄہ گوٚو یہِ پنُن گرٕ۔ أمۍ کٔر گرِکٮ۪ن برونٛہہ کنہِ پنٕنۍ دعوت پیش، سورُے عیال گوٚو داخل اسلام۔ سٲری عیالن کوٚر اسلام قبوٗل۔ اور یِمو کٔر تمہِ دعوتٕچ تصدیٖق، یۄس دعوت ہٮ۪تھ آو محمد رسول اللہ صلی اللہ علیہ وسلم، یعنی دعوت توحید۔ امہِ پتہٕ وٕچھِو یِم عظیٖم محسن کۭژاہ محنت کران۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ امہِ پتہٕ أکِس صاحبس نِش گژھان، أمِس کران اسلامٕچ دعوت پیش۔ یہِ صاحب چھُنہٕ عام آسان کینٛہہ، یہِ چھُ عشرہ مبشرینو اندر حضرت عثمان ابن عفان رضی اللہ۔ عثمان غنی رضی اللہ عنہ چھُ اسلام کوٚرمُت قبوٗل، بٲیِس چھُ بنیومُت ابو بکر صدیق رضی اللہ۔ امہِ پتہٕ کٔرٕکھ عثمان غنی رضی اللہ عنہس دعوت پیش، أمۍ کوٚر اسلام قبوٗل۔ تمہِ پتہٕ کٔرٕکھ زبیر بن عوامس دعوت پیش، یہِ تہِ چھُ عشرہ مبشرینو اندر۔ تِمو 10 عظیٖم صحابو اندر یِمن جنتٕچ بشارت دِژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ زبیر بن عوامن تہِ کوٚر اسلام قبوٗل۔ تمہِ پتہٕ گٔے طلحہ بن عبید اللہس نِش، یہِ تہِ چھُ عشرہ مبشرینو اندر۔ أمۍ تہِ کٔر ابو بکر صدیق رضی اللہ عنہ سٕنٛز دعوت قبوٗل۔ تمہِ پتہٕ گٔے سعد ابن ابی وقاصس نِش رضی اللہ عنہ، یہِ تہِ چھُ عشرہ مبشرینو اندر۔ أمۍ تہِ کوٚر ابو بکر سٕنٛدِس وننس پٮ۪ٹھ اسلام قبوٗل۔ تمہِ پتہٕ گٔے عبدالرحمن ابن عوف رضی اللہ عنہس نِش، یہِ تہِ چھُ عشرہ مبشرینو اندر۔ أمۍ تہِ کوٚر ابو بکر صدیق رضی اللہ عنہ سٕنٛدِس وننس پٮ۪ٹھ دعوت قبوٗل۔ یِم گٔے سٲری مشرف بہ اسلام۔ دعوت دِژٕکھ ابو بکر صدیق رضی اللہ عنہ۔ امہِ علاوٕ صدیق اکبر رضی اللہ عنہ سٕنٛدیو کوٗششو سۭتۍ اسلام قبوٗل کرن ابو عبیدہ ابن جراح رضی اللہ عنہ، عثمان بن مظعون رضی اللہ عنہ، ارقم بن ابو الارقم رضی اللہ عنہ، ابو سلمہ، عبداللہ بن عبد الاسد رضی اللہ عنہ۔ یِم تہِ چھِ ابو بکر صدیق رضی اللہ عنہ سٕنٛدِ کوٗششو سۭتۍ دائرہ اسلامس منٛز دٲخل گژھان۔ امہِ پتہٕ ییٚلہِ نبی علیہ الصلوۃ والسلامس پٮ۪ٹھ حکم گوٚو نٲزِل، اعلانیہ دِیِو دیٖنٕچ دعوت، لوٗکھ بُلٲیہُکھ اعلانیہ رۄب سٕنٛدِس دیٖنس کُن۔ ییٚلہِ نبی علیہ السلامو اعلانیہ دعوت دِژ، زٕ طبقہٕ گٔے زیادٕ مُتٲثر امہِ دعوت نِش۔ اکھ اوس جوانن ہُنٛد طبقہٕ، بیٚیہِ اوس غلامن ہُنٛد طبقہٕ۔ اکھ کٔر یہِ دعوت قبوٗل جوانو، بیٚیہِ کٔر یہِ دعوت قبوٗل یِم غلام ٲسۍ۔ اور ییٚلہِ غلامو یہِ دعوت کٔر قبوٗل، تاریٖخس منٛز چھُ رقم کہِ غلامن سۭتۍ کُس ظُلم تہٕ ستم آو کرنہٕ۔ یِم آیہِ تژِ سیٚکہِ پٮ۪ٹھ ساونہٕ، یِم آیہِ تٮ۪نٛگلن پٮ۪ٹھ ساونہٕ، یِمن آو مار پیٖٹ کرنہٕ۔ ابو بکر صدیق سُنٛد اکھ احسان چھُ یہِ تہِ، ییٚلہِ أمۍ مُسلمان غلامن ہٕنٛز یہِ حالت وٕچھ، أمۍ خرچو بے دریغ پنُن مال رۄب سٕنٛدِ وتہِ منٛز اور یِم غلام ہیٚتِن مٔلۍ تہٕ امہِ پتہٕ کٔرِن آزاد۔ بلال حبشی تہِ چھُ مٔلۍ ہیوٚتمُت ابو بکر صدیق رضی اللہ عنہ۔ پننِس پونٛسس ہیوٚتُن مٔلۍ، امہِ پتہٕ دوٚپنس، "بلال، ژٕ چھُکھ آزاد۔" ابو بکر صدیق اوس غلام مٔلۍ ہٮ۪وان پننِس پونٛسس، امہِ پتہٕ اوس یِمن غلامن کران رۄب سٕنٛدِ وتہِ منٛز آزاد۔ یِہنٛدٮ۪ن سنگ دل آقاہن نِش اوس خریدان یِمن، مٔلۍ ہٮ۪وان یِمن غلامن، پتہٕ اوسُکھ کران آزاد۔ اوے چھُ بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ سنن ترمذی چھِ روایت 3661 نمبر۔ ابو ہریرہ چھُ راوی، نبی علیہ السلام ٲسۍ فرماوان، "ما لأحد عندنا يد إلا وقد كافيناه ما خلا أبا بكر فإن له عندنا يدا يكافئه الله به يوم القيامة۔" نبی علیہ السلام ٲسۍ فرماوان، ییٚمۍ شخصن تہِ اسہِ پٮ۪ٹھ احسان کوٚر، تٔمۍ سٕنٛدِ احسانُک بدلہٕ چُکوو أسۍ دُنیاہس منٛزٕے۔ ییٚمۍ کُنہِ قٕسمُک کانٛہہ احسان کوٚر رسول کریم صلی اللہ علیہ وسلمس پٮ۪ٹھ، تٔمۍ سٕنٛدِ تمہِ احسانُک بدلہٕ چُکوو دُنیاہس منٛزٕے رسول کریم صلی اللہ علیہ وسلم۔ مگر امہِ پتہٕ ٲسۍ فرماوان، سوائے اکھ صاحب، سوائے اکھ صاحب، ییٚمۍ سُنٛد یوٗت بوٚڑ احسان چھُ اسہِ پٮ۪ٹھ کہِ أسۍ ہٮ۪کو نہٕ قیامتس تام تٔمۍ سُنٛد احسان نکھٕ وٲلِتھ۔ قیامت کہِ دۄہ دی تٔمِس تمیُک اجر پانے ذات ذوالجلال حضرت اللہ جل شانہ۔ سُہ شخص چھُ حضرت ابو بکر صدیق رضی اللہ عنہ۔ ابو بکر رضی اللہ عنہس متعلق ٲسۍ فرماوان، ژےٚ چھُ تیوٗتاہ بوٚڑ احسان کوٚرمُت، ییٚمیُک پوٗرٕ پوٗرٕ بدلہٕ ژےٚ قیامت کہِ دۄہ اللہ تعالیٰ دی۔ امیُک بدلہٕ ہٮ۪کوے نہٕ ژےٚ دُنیاہس منٛز چُکٲوِتھ۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ فرماوان، یوٗتاہ اسہِ ابو بکر رضی اللہ تعالیٰ عنہ سٕنٛدِ مالہٕ تل فٲیدٕ کوٚر حٲصِل، یوٗتاہ ابو بکر صدیق سٕنٛدۍ مالن اسہِ فٲیدٕ واتنوو، تیوٗتاہ چھُنہٕ شاید کٲنٛسہِ ہٕنٛدۍ مالن اسہِ فٲیدٕ واتنوومُت۔ پتہٕ ییٚلہِ ابو بکر رضی اللہ عنہس یہِ ووٚنُکھ، روایتن منٛز چھُ یہِ بوٗز ابو بکر صدیق رضی اللہ تعالیٰ عنہ اور تِمو ترٛوو زارو قطار اوٚش۔ تِمو ووٚد۔ امہِ پتہٕ لٔگۍ عرض کرنہِ، "هل أنا ومالي إلا لك يا رسول الله؟" تُہۍ کیٛاہ حض چھِو یہِ ونان؟ یا رسول اللہ، بہٕ تہٕ میون مال حض چھُ تُہُنٛد۔ بہٕ تہِ تُہُنٛد، میون مال تہِ چھُ تُہُنٛد۔ تُہۍ کیٛاہ چھِو ونان کہِ تُہُنٛد چھُ یہِ بوٚڑ احسان اَسہِ پٮ۪ٹھ؟ یہِ چھُنہٕ کانٛہہ احسان۔ بہٕ تہٕ میون مال چھُ تُہُنٛد یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اوس ابو بکر صدیق رضی اللہ عنہ۔ اور أمۍ سٕے ابو بکر رضی اللہ تعالیٰ عنہ سٕنٛدۍ فضٲیل۔ نبی علیہ السلامس میلیو ہجرتُک حکم، پانس سۭتۍ تُلِکھ ابو بکر صدیق رضی اللہ عنہ۔ ترٛٮ۪ن دۄہن روٗدۍ غارِ ثورس اندر۔ پتہٕ ییٚلہِ دشمن نزدیٖک وٲتۍ، اللہ تعالیٰ ہن فرموو، ثانی اثنین اذ ہما فی الغار اذ یقول لصاحبہ، صاحب نِش چھُ مراد ابو بکر صدیق۔ اذ یقول لصاحبہ لا تحزن ان اللہ معنا۔ ییٚلہِ تِم زٕ صاحب غارس منٛز ٲسۍ، اکھ اوس بیٚیِس ونان، اگر یِمو دشمنو پننٮ۪ن کھۄرن کُن وُچھ، یِم لبن اَسہِ۔ دِل اوس مغموم، دِل اوس پریشان۔ رۄبن ووٚنُکھ، مسا بٔرِو غم، مسا گٔژھِو غمگیٖن، تۄہہِ سۭتۍ چھُ ذاتِ ذوالجلال حضرت اللہ۔ لا تحزن ان اللہ معنا، مسا کر غم، اسہِ سۭتۍ چھُ حضرت رب العالمین۔ یہِ چھِ فضیلت ابو بکر صدیق سٕنٛز رضی اللہ۔ رۄبن ووٚن، اذ یقول لصاحبہ لا تحزن ان اللہ معنا۔ ابو بکر صدیق سٕنٛدیو فضٲیلو اندر رسول کریم صلی اللہ علیہ وسلم ییٚمہِ دُنیا انتقال کران۔ حالت کیٛاہ چھِ گژھان صحابن؟ پوٗرٕ مدیٖنس چھُ انہِ گوٚٹ گژھان، سٲرسٕے مدیٖنس چھُ انہِ گوٚٹ گژھان۔ فاروق اعظم رضی اللہ تعالیٰ عنہ اوس جلیل القدر صحابی، یہِ تہِ چھُنہٕ پنٕنۍ جذبات ہٮ۪کان قابوٗوس منٛز تھٲوِتھ۔ یِم چھِ تلوار تُلان۔ روایتن منٛز چھُ، سیر اعلام النبلاہس اندر چھُ امام ذہبی لیکھان، یِمو تُج تلوار، امہِ پتہٕ ووٚنُکھ، یُس ہسا دپہِ رسول کریم درٛاو ییٚمہِ دُنیا صلی اللہ علیہ، زنٛگہٕ تہِ ژٹس، نرِ تہِ ژٹس۔ نبی علیہ الصلوۃ والسلام گٔے موسیٰ علیہ الصلوۃ والسلام سٕنٛدۍ پٲٹھۍ اللہ تعالیٰ ہس سۭتۍ کینٛہن دۄہن ملاقات کرنہِ، تِم یِن بیٚیہِ واپس۔ یُس وۄنۍ انتقال کوٚرُکھ دُنیا منٛز درٛایہِ، زنٛگہٕ تہِ ژٹس، نرِ تہِ ژٹس۔ فاروق اعظم رضی اللہ عنہ چھُ صحابی، ییٚمِس اللہ تعالیٰ ہن یوٗتاہ فہم تہٕ فراست عطا ٲس کٔرمٕژ۔ دِلس منٛز اوس کانٛہہ خیال بعض اوقاتن وۄتلان تہٕ بڑان، اللہ تعالیٰ اوس تٔتھۍ موٲفِق آیے مبارکہ نٲزِل کران۔ سیدنا فاروق اعظم رضی اللہ عنہ چھُ جذبٲتۍ اتھ موقعس پٮ۪ٹھ یوٗتاہ گژھان۔ مگر ابو بکر ییٚلہِ تشریف انان رضی اللہ تعالیٰ عنہ، صحابہ کران بیان، نبی کریم صلی اللہ علیہ وسلم سٕنٛدِس مبارک حجرس منٛز گٔے دٲخل۔ یمنی ژادر یۄس رسول کریم صلی اللہ علیہ وسلمس روئے مبارکس پٮ۪ٹھ کنۍ ترٲوِتھ ٲس۔ میت سٕنٛدٮ۪ن آدابن منٛز چھُ اکھ ادب یہِ تہِ، ییٚلہِ کانٛہہ گُزران آسہِ، أمِس ٲسۍزیو أچھ کران بنٛد، أمِس ٲسۍزیو ٲس کران بنٛد، أمِس ٲسۍزیو اتھٕ تھاوان سیٖنس پٮ۪ٹھ گٔنٛڈِتھ۔ یہِ چھُ میت سٕنٛدیو آدابو اندر۔ رسول کریمس ٲس یمنی ژادر پٮ۪ٹھ ترٲوِتھ صلی اللہ علیہ۔ ابو بکر صدیق رضی اللہ عنہ چھُنہٕ کٲنٛسے سۭتۍ کلام کران۔ حجرہ مبارکس اندر دٲخل گژھان، عائشہ کران بیان رضی اللہ عنہا، دپان، امہِ پتہٕ تُجُکھ یہِ یمنی ژادر تھوٚد، امہِ پتہٕ دِتُکھ جبینِ مبارکس بوس۔ امہِ پتہٕ لٔگۍ عرض کرنہِ، بأبی انت یا نبی اللہ، ژےٚ لوٚگ یہِ حض میون مول موج قربان یا رسول اللہ صلی اللہ علیہ وسلم، لا یجمع اللہ علیک موتتین، اللہ تعالیٰ نہ حض کرِ نہٕ ہرگز تہِ تۄہہِ پٮ۪ٹھ زٕ موت جمع۔ یہِ چھُ تمہِ ساتہٕ ابو بکر صدیق رضی اللہ تعالیٰ عنہ بیان کران، ییٚمہِ ساتہٕ سٲری صحابہ چھِ جذباتن اندر، فاروق اعظم چھُ جذباتن اندر، باقی صحابن ہٕنٛز چھنہٕ کتھے۔ رۄب نہ حض کرِ نہٕ ژےٚ پٮ۪ٹھ زٕہٕنۍ تہِ زٕ موت جمع۔ یُس موت تُہنٛدِس مقدرس اللہ تعالیٰ ہن لیکھِتھ اوس تھوٚمُت، سُہ موت گوٚو تۄہہِ پٮ۪ٹھ طٲری۔ وۄنۍ یی نہٕ بیٛاکھ موت تۄہہِ پٮ۪ٹھ۔ امہِ پتہٕ درٛایہِ ابو بکر صدیق نٮ۪بر رضی اللہ، فرمووُکھ، پتھر بِہِو۔ کٕہٕنۍ صحابی چھُنہٕ پتھر بیٚہوان۔ فاروق اعظم چھُ جذباتن منٛز تقریر کران۔ ابو بکر صدیق گٔے فاروق اعظمس نزدیک، فرموس، اجلس یا عمر، اے عمر، پتھر بیٚہہ۔ عمر رضی اللہ تعالیٰ عنہ کوٚر بیٚہنس انکار۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ ترٛوو فاروق اعظم أتی۔ یِم گٔے ممبرس پٮ۪ٹھ کھٔسِتھ اور امہِ پتہٕ لوگُکھ خطبہٕ دیُن۔ رۄب سٕنٛدۍ حمد تہٕ ثنا کٔرِکھ بیان۔ امہِ پتہٕ فرمووُکھ، اما بعد، فمن كان منكم يعبد محمدا صلى الله عليه وسلم فإن محمدا صلى الله عليه وسلم قد مات، ومن كان يعبد الله فإن الله حي لا يموت۔ قال الله تعالى: وما محمد إلا رسول قد خلت من قبله الرسل أفإن مات أو قتل انقلبتم على أعقابكم ومن ينقلب على عقبيه فلن يضر الله شيئا وسيجزي الله الشاكرين۔ دپان ییٚلہِ یہِ خطبہٕ دیُت ابو بکر صدیق رضی اللہ تعالیٰ عنہ، لُکھ ٲسۍ اوٚتام توجہ تھٲیِتھ فاروق اعظمس کُن، امہِ پتہٕ گٔے سٲری لُکھ متوجہ ابو بکر صدیق رضی اللہ عنہس کُن۔ سٲری لُکھ چھِ متوجہ ابو بکر صدیق رضی اللہ تعالیٰ عنہس کُن۔ ابو بکر صدیقن فرموون اکھ، لوٗکو یاد تھٲیِو، یُس تۄہہِ منٛز عبادت اوس کران محمد عربی سٕنٛز صلی اللہ علیہ وسلم سٕنٛز، سُہ زٲنِن کہِ محمد صلی اللہ علیہ وسلم درٛاے ییٚمہِ دُنیا منٛز۔ یُس تۄہہِ منٛز اللہ تعالیٰ سٕنٛز عبادت اوس کران، سُہ زٲنِن اللہ تعالیٰ چھُ حی و قیوم، تٔمِس پٮ۪ٹھ یی نہٕ موت۔ امہِ پتہٕ کٔرٕکھ قرآن مجید کہِ سورۃ آل عمرانٕچ آیہ مبارکہ تلاوت، محمد چھُ رب سُنٛد رسول، امہِ برونٛہہ تہِ چھُ اللہ تعالیٰ ہن رسول سوٗزمٕتۍ۔ اگر یہِ رسول طبعی موت مرِ یا شہید سپدِ، امیُک مطلب گوٚوا تُہۍ پھِرِو اسلام نِش واپس، تُہۍ گٔژھِو اسلامس بُتھِ پھیُر؟ یُس اسلامس نِش بُتھِ پھیُر گژھِ، سُہ کرِ وۄنۍ پانس نۄقصان، دیٖنِ اسلامس گژھِ نہٕ نۄقصان۔ لُکو ترٛوو فاروق اعظم أتھی، ابو بکر صدیقس کُن دِتُکھ توجہ۔ یہِ آیہ کریمہ بوٗز لُکو، فاروق اعظم چھُ دپان، میانٮ۪ن گوشن تام تہِ وٲژ یہِ آیہ مبارک۔ تلوار پیٚیَم اتھٕ منٛز ؤسۍ، وۄنۍ چھُ مےٚ باسان کہِ بہٕ چھُس نہٕ زٔمیٖنس پٮ۪ٹھ کھڑا روزنس قٲبِل۔ بہٕ آوُس پتھر لاینہٕ، وۄنۍ گوٚو مےٚ یقیٖن کہِ واقعی نیوٗ ییٚمہِ دُنیا تشریف محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور فاروق اعظم چھُ کران بیان کہِ اتھ موقعس پٮ۪ٹھ ابو بکر صدیق سُنٛد یہِ خطبہٕ دیُن، یہِ اوس نہٕ لۄکٕٹ کتھ۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ سُنٛد صحابن برونٛہہ کنہِ کھڑا گٔژھِتھ یہِ خطبہٕ دیُن، یہ کوئی معمولی بات نہیں تھی۔ یہِ کٲم ہیٚکہِ ہے ابو بکرٕے کٔرِتھ، أمِس ورٲے ہیٚکہِ ہے نہٕ کٔرِتھ۔ اتھ موقعس پٮ۪ٹھ یِم خطبہٕ ارشاد فرماوُن، یہِ جسارت ہیٚکہِ ہے ابو بکر صدیقٕے کٔرِتھ۔ ابو بکر صدیقس ورٲے گژھِ ہے نہٕ یہِ جسارت بیٚیہِ کٲنٛسہِ صحابیس۔ ابو بکر صدیق سٕنٛدٮ۪ن فضٲیلن اندر رضی اللہ تعالیٰ عنہ۔ نبی اکرم گٔے بٮ۪مار صلی اللہ علیہ، واریاہن دۄہن کھوٚت تپھ، بُخار کھوٚت یوٗت زیادٕ۔ نبی علیہ الصلوۃ والسلام ٲسۍ بار بار، تِمن اوس سرِ مبارکس پٮ۪ٹھ یِوان أدٕر دٔج تھاونہٕ، اور بُخار اوس یوٗت زیادٕ، یُتھُے یہِ أدٕر دٔج ٲس سرِ مبارکس پٮ۪ٹھ تھاونہٕ یِوان، یہِ ٲس سۭتی خۄشک گژھان۔ نبی کریم صلی اللہ علیہ وسلم ٲسۍ ژادرِ مبارک گہے رویس پٮ۪ٹھ تھاوان، گہے رویہِ پٮ۪ٹھ تھوٚد تُلان۔ امہِ بُخارٕ سۭتۍ گٔے ییٖژاہ جسمٲنی کمزوری۔ نبی اکرم صلی اللہ علیہ وسلم چھِ اکہِ دۄہ بسترس اندر، عائشہ رضی اللہ عنہ چھِ لرِ بِہِتھ، اورٕ ژاو عائشہ رضی اللہ عنہ سُنٛد بوے، ابو بکر صدیق سُنٛد لڑکہٕ عبدالرحمن ابن ابی بکر ژاو اندر۔ یہِ چھُ مسواک کران۔ نبی اکرم صلی اللہ علیہ وسلمس پیٚیہِ نظر أمِس کُن۔ عائشہ رضی اللہ عنہ دِژ رویہِ مبارکس کُن نظر، عرض کوٚرُن، مسواک کٔرِوا حض؟ زُبٲنۍ مبارک ونہِ ہن، أسۍ کرو مسواک، کِہیٖنۍ ٲس نہٕ قوت باقٕے۔ سرِ مبارک ہِلووُکھ، اشارٕ کوٚرُکھ، أسۍ کرو مسواک۔ عائشہ رضی اللہ عنہ انان مسواک، امہِ پتہٕ دِوان نبی اکرم صلی اللہ علیہ وسلمس۔ نبی اکرم صلی اللہ علیہ وسلمس چھنہٕ ییٖژاہ تہِ قوت آسان، یِم ہیٚکن پننیو دندانہِ مبارکو مسواکس ژاپ دِتھ۔ عائشہ کران عرض، بہٕ دِمہٕ یہِ حض ژٲپِتھ۔ سرِ مبارک ہِلووُکھ، اشارٕ کوٚرُکھ، ژٲپِتھ دِیِو۔ عائشہ رضی اللہ عنہ دیُت مسواک تام ژٲپِتھ رسول کریم صلی اللہ علیہ۔ بُخار کھوٚت، نبی اکرم صلی اللہ علیہ وسلم گٔے بٮ۪مار۔ ییٚلہِ بٮ۪مار گٔے، وۄنۍ چھُ مسلمانن ہٕنٛدِ امامتُک مسئلہٕ۔ مسلمان چھِ نماز پرناوٕنۍ۔ رسول کریم صلی اللہ علیہ وسلم فرمو مےٚ، حضرت عائشہ کران مےٚ، اسہِ فرمووُکھ، اسہِ کٔرِو کھڑا۔ اسہِ کوٚر نبی اکرم صلی اللہ علیہ وسلم کھڑا۔ فرمووُکھ، أکِس ٹبس منٛز، أکِس بالٹی منٛز أنِو آب۔ اسہِ اوٚن آب، رسول کریم صلی اللہ علیہ وسلم کوٚر غسل۔ ییٚلہِ غسل کوٚرُکھ، امہِ پتہٕ ہیوٚتُکھ کھڑا گژھُن۔ قوت ٲس نہٕ جسمِ مبارکس منٛز باقٕے کینٛہہ۔ نبی اکرم صلی اللہ علیہ وسلم گٔے غسل کرنہٕ پتہٕ بے ہوش۔ امہِ پتہٕ سنبھولُکھ تھوڑا وقتہٕ پتہٕ ہوش۔ فرمووُکھ، آب أنِو۔ اسہِ اوٚن آب، نبی اکرم صلی اللہ علیہ وسلم گٔے بیٚیہِ بے ہوش۔ بیٚیہِ سنبھولُکھ ہوش، بیٚیہِ گٔے کھڑا۔ امہِ پتہٕ گٔے بیٚیہِ بے ہوش۔ ییٚلہِ ترٛیٚیمہِ پھِرِ بے ہوش گٔے مسلسل، امہِ پتہٕ فرمووُکھ، "مروا ابا بکر فلیصل بالناس۔" گٔژھِو ابو بکر صدیق رضی اللہ عنہس دِیِو حکم، سُہ پرنایہِ لوٗکن نماز۔ یعنی میانہِ حیٲتی منٛز کھسہِ سُہ تتھ مصلحس پٮ۪ٹھ، میانہِ حیٲتی منٛز کھسہِ سُہ تتھ جایہِ پٮ۪ٹھ، یتھ جایہِ پنٕنۍ قدمِ مبارک ٹھہرٲے محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحیح البخاری چھِ روایت 664 نمبر۔ عائشہ رضی اللہ عنہا کرن بیان، امہِ پتہٕ دیُت اسہِ ابو بکر صدیق رضی اللہ عنہ، سوٗز اسہِ پیغام۔ نبی اکرم صلی اللہ علیہ وسلم چھِ ونان، تُہۍ پرنٲیِو لوٗکن نماز، تُہۍ پرنٲیِو لوٗکن نماز۔ اُمتٕچ موج حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کرن بیان، صحیح مسلمٕچ روایت 2387۔ امہِ پتہٕ فرمو رسول کریم صلی اللہ علیہ وسلم، اے عائشہ، گژھ پنُن مول تہٕ میون بوے انُن بُلٲوِتھ۔ بہٕ دِمے اکھ تحریر لیکھِتھ، حتى أكتب كتابا، بہٕ دِمے اکھ تحریر لیکھِتھ۔ مےٚ چھُ خوف، میانہِ دُنیا منٛز نیرنہٕ پتہٕ گٔژھۍ نہٕ لُکھ خلافتُک طمع تہٕ آرزو کرٕنۍ۔ صحیح مسلمٕچ روایت۔ عائشہ، مےٚ چھُ خوف، میانہِ دُنیا منٛز نیرنہٕ پتہٕ گٔژھۍ نہٕ لُکھ خلافتٕکۍ طمع تہٕ آرزو کرٕنۍ۔ کانٛہہ ونن وول گوٚژھ نہٕ یہِ ونُن کہِ بہٕ چھُس خلافتُک زیادٕ حقدار، حتیٰ کہِ اتھ چھُ رۄب تہِ کران انکار، اتھ چھِ مسلمان تہِ کران انکار۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ سٕنٛدِ خلافت علاوٕ گژھن نہٕ مسلمان کٲنٛسہِ ہٕنٛدِس خلافتس پٮ۪ٹھ مطمئن۔ یہِ چھِ صحیح مسلمٕچ روایت۔ یہِ چھُ ابو بکر صدیق سٕنٛدٮ۪ن فضٲیلن اندر۔ بہٕ دِمے تحریر لیکھِتھ، اے عائشہ، ابو بکر صدیق سٕنٛدِ خلافت ورٲے گژھن نہٕ لُکھ کٲنٛسہِ ہٕنٛدِس خلافتس پٮ۪ٹھ مطمئن۔ یہِ اوس ابو بکر صدیق سٕنٛدِس خلیفہ برحق آسنس پٮ۪ٹھ نبی اکرم صلی اللہ علیہ وسلم سُنٛد اکھ اشارٕ اکھ۔ یہِ چھُ ابو بکر صدیق سٕنٛدٮ۪ن فضٲیلن اندر۔ اتھ چھُ رۄب تہِ کران انکار، اتھ کرن لُکھ تہِ انکار پگاہ۔ لُکھ تہِ مانن نہٕ پگاہ، تِم گژھن صرف ابو بکر صدیق سٕنٛدِس خلافتس پٮ۪ٹھ مطمئن۔ یِتھے پٲٹھۍ ابو بکر صدیق سٕنٛدٮ۪ن فضٲیلن اندر۔ نبی اکرم صلی اللہ علیہ وسلم ییٚلہِ صُبحن فجر نماز ٲسۍ پران، پننٮ۪ن صحابن کُن ٲسۍ پھیران، کٲنٛسہِ ما وُچھمُت خواب؟ پتہٕ ٲسۍ کینٛہہ صحابہ پنٕنۍ پنٕنۍ خواب کران بیان۔ نبی اکرم صلی اللہ علیہ وسلم اوس یِمن خوابن کیٛاہ ونان؟ تعبیر۔ اور حکم تہِ چھُ، خواب گژھِ ونُن حبیب او لبیب۔ خواب گژھِ تٔمۍ سٕے نِش بیان کرُن یُس امیُک تعبیر زانان آسہِ، یا تہِ گژھِ خواب بیان کرُن تس یُس ژےٚ ہمدرد آسہِ۔ امہِ علاوٕ گژھِ نہٕ پنُن خواب بیان کرُن کٲنٛسہِ۔ خوابس چھِ مختلف قٕسم، خوابن چھِ ترٛےٚ قٕسم۔ اکھ خواب چھُ آسان شیطٲنی، یتھ منٛز تۄہہِ خوف چھُ گژھان خوابس اندر۔ رۄب بچٲیِن، تُہۍ وٕچھِو حٲدثہٕ گژھان، رۄب بچٲیِن، تُہۍ وٕچھِو آبس گژھان، مکان وٕچھِو پٮ۪وان، نار وٕچھِو خوابس اندر، تُہۍ کھوٗژِو خوابس منٛز۔ سمجھان ٲسۍزیو کہِ یہِ خواب چھُ شیطٲنی۔ شیطان چھُ اَسہِ خوف زد یژھان کرُن۔ ژور کامہِ کٔرِو یہِ خواب وٕچھنہٕ پتہٕ، یہِ خواب گژھِ نہٕ زٕہٕنۍ پوٗرٕ۔ نمبر 1، یُتھُے یہِ خواب وٕچھِو، فوری طور پٔرِو اعوذ باللہ من الشیطان الرجیم۔ نمبر 2، اگر دٔچھنہِ لرِ چھِو شۄنٛگِتھ، کھوورِ لرِ پھیٖرِو۔ اگر کھوورِ لرِ چھِو شۄنٛگِتھ، دٔچھنہِ لرِ پھیٖرِو۔ ترٛیٚیِم کٲم، پننہِ کھوورِ طرفہٕ پھِرِہُن پنُن کلہٕ اور ترٛیٚیہِ لٹہِ کٔرِو مصنوعی آواز تھۄکھ ترٛاونٕچ۔ تھۄکھ چھَنہٕ ترٛاوٕنۍ، مصنوعی آواز چھِ ترٛیٚیہِ پھِرِ کڑٕنۍ۔ پنُن کھوورِس طرفس پننِس کلہٕ پھِرِتھ ترٛیٚیہِ لٹہِ چھِ مصنوعی آواز تھۄکھ ترٛاونٕچ کرٕنۍ۔ گٔے ترٛےٚ کامہِ۔ ژوٗرِم کٲم، یہِ خواب چھُنہٕ بیان کرُن کٲنٛسے۔ یہِ خواب گژھِ نہٕ زٕہٕنۍ پوٗرٕ، نہ نیرِ اتھ زانٛہہ تعبیر۔ نمبر 1، اعوذ باللہ من الشیطان الرجیم۔ نمبر 2، دٔچھنہِ لرِ چھُو شۄنٛگِتھ، کھوورِ لرِ پھیٖرِو۔ کھوورِ چھُو شۄنٛگِتھ، دٔچھنہِ لرِ پھیٖرِو۔ نمبر 3، کھوورِ لرِ پھِرِو پنُن کلہٕ، ترٛیٚیہِ لٹہِ کٔرِو مصنوعی تھۄکھ ترٛاونٕچ آواز۔ نمبر 4، یہِ خواب مہٕ کٔرِو کٲنٛسے بیان۔ اَسہِ چھُ ییٚتہِ بُرٕ عادت لاریومُت، أسۍ چھِ پرٛٮ۪تھ أکِس نفرس پنُن خواب بیٚہوان بیان کرنہِ۔ یعقوب علیہ السلامن ووٚن پننِس نیٚچوِس یوسف علیہ السلامس، گوٚبرا، خواب کٔرۍ زِ نہٕ بیان پننٮ۪ن باین، ممکن چھُ تِم کرن حسد۔ گوٚو، خواب گژھِ نہٕ کٲنٛسہِ بیان کرُن سوائے تٔمِس یُس تعبیر زانان آسہِ، یا تہِ تٔمِس یُس چون ہمدرد آسہِ۔ یتھ اُمتس منٛز چھِ کمٕے فرد تِم یِمن خوابہٕ کہِ تعبیٖرُک علم چھُ ربن دیُتمُت۔ ابن سیرینس متعلق چھُ آمُت کہِ سُہ چھُ خوابن ہُنٛد تعبیٖر اوسمُت زانان، اور کتاب الرؤیا چھُ تِمن کُن منسوٗب، خوابن ہٕنٛدِ تعبیٖرٕچ کتاب۔ تِمو چھُ تتھ منٛز اکہِ خوابُک تعبیٖر لیوٚکھمُت۔ أکۍ شخصن وُچھ اکہِ دۄہ خواب، أمۍ وُچھ خوابس منٛز نار، أمۍ وُچھ دزان سورُے۔ یہِ آو ابن سیرین رحمہ اللہ سُنٛد، دوٚپنس، مےٚ حض وُچھ خواب، خوابس منٛز وُچھ مےٚ نار، مےٚ وُچھ دزان سورُے۔ ابن سیرینن کوٚرُس ڈیکس تہٕ جبینس بوسہٕ، دوٚپنس، گژھ، عنقریب چھُکھ ژٕ امیر کبیر بنن وول، ژٕ بوزکھ جلدی خوشخبری۔ یہِ چھُے تعبیٖر امہِ خوابُک۔ منٛزٕ گُزرے 4-5 رٮ۪تھ، اکھ نفرا آو بیٚیہِ ابن سیرینس نِش، دوٚپنس، مےٚ حض وُچھ خواب، خوابس منٛز وُچھ مےٚ نار، مےٚ وُچھ سورُے دزان۔ ابن سیرین رحمہ اللہن فرمووُس، اللہ تعالیٰ کٔرِن رحم چانٮ۪ن حالن پٮ۪ٹھ، ژٕ چھُے عنقریب مُصیبت پٮ۪ن وول، ژٕ گژھکھ مُصیبتس منٛز گرفتار۔ یِم ابن سیرینس پنٕنۍ شاگرد ٲسۍ، یِم گٔے پریشان۔ یِمو کوٚر استادس سوال، ژےٚ ما حض گوٚے خوابُک تعبیٖر غلط؟ ابن سیرینن ووٚننکھ، کیازِ؟ کینٛہہ رٮ۪تھ برونٛہہ آو یِہوٚے خواب کوٚر بیان أکۍ شخصن، یِہوٚے خواب ہٮ۪تھ آو اکھ شخص۔ تٔمِس کوٚروٕ تۄہہِ جبیٖنس بوسہٕ، دوٚپہوس، ژےٚ چھُے عنقریب خوشخبری میلن واجِنۍ۔ ییٚمۍ تہِ کوٚر سُے خواب بیان، أمِس ووٚنوٕ، ژےٚ چھُے مُصیبت پٮ۪ن وول، خواب چھُ کُنُے، تعبیٖر کیازِ چھُ الگ الگ؟ ابن سیرینن ؤنۍ زبردست کتھ، دوٚپنکھ، خوابن منٛز چھِ واریاہ دقیٖق چیٖز پٮ۪وان وٕچھِنۍ۔ ییٚمۍ شخصن گۄڈٕنِکۍ پھِرِ خواب وُچھ، خوابس منٛز وُچھُن نار، ییٚمِس مےٚ ووٚن، ژےٚ چھے بشارت میلن واجِنۍ، خوشخبری میلن واجِنۍ، تٔمۍ وُچھ ونٛدس منٛز نار۔ سردی منٛز نار وُچھُن چھُ راحتُک بٲعث۔ چِلَے کلانس منٛز وُچھ کانٛہہ خواب، پتہٕ وُچھ خوابس منٛز نار۔ ونٛدس منٛز، چِلَے کلانس منٛز، سردی منٛز نار وُچھُن چھُ باعث راحت۔ توے ووٚن مےٚ تٔمِس، ژےٚ چھے خوشخبری میلن واجِنۍ۔ یُس شخص آز آو، أمۍ تہِ کوٚر خواب بیان، دوٚپُن، مےٚ تہِ وُچھ نار۔ أمۍ وُچھ جوٗن جُلَیَس منٛز نار۔ آز چھُ گرمی منٛز نار، یہِ چھُنہٕ خٲرُک بٲعث، یہِ چھُ شرُک بٲعث أمۍ سٕنٛدِ خٲطرٕ۔ گوٚو، خوابس منٛز چھِ ییٖتۍ دقیٖق چیٖز تہِ پٮ۪وان وٕچھِنۍ، کمہِ ساتہٕ وٕچھُن خواب، کر وٕچھُن خواب۔ اتھ چھِ واریاہ دقیٖق چیٖز پٮ۪وان وٕچھِنۍ۔ ییٚتہِ چھِ أسۍ کٲنٛسہِ تہِ ونان، ہتہٕ حض اسہِ وٕچھ خواب، کیٛاہ سا ہاپُت؟ دپان چھِس، گژھ، ژٕ چھُکھ بختہٕ بوٚڑ بنن وول۔ اتھ ہسا آو کشُن، مےٚ میلن پونٛسہٕ۔ یِم چھِنہٕ صحیح تعبیٖرات یِمن خوابن ہٕنٛدۍ۔ اتھ چھِ بڑٕ دقیٖق چیٖز پٮ۪وان وٕچھِنۍ۔ خواب چھِ ترٛٮ۪ن قٕسمن ہٕنٛدۍ۔ اکھ گوٚو شیطٲنی، ژور کامہِ کٔرۍزیو، یہِ خواب گژھِ نہٕ زٕہٕنۍ پوٗرٕ۔ دوٚیِم گوٚو رحمٲنی، یتھ منٛز تۄہہِ خوشخبری میلہِ، یتھ منٛز بشارت میلہِ۔ اتھ خوابس پٮ۪ٹھ ٲسۍزیو اللہ تعالیٰ سُنٛد شُکر ادا کران۔ بیٚیہِ گٔے تِم خواب یِم أسۍ دۄہلہِ تہِ چھِ وٕچھان تہٕ روتلہِ تہِ چھِ وٕچھان، یتھ نہٕ کانٛہہ معنہٕے آسان چھُ۔ تِم چھِ اَسہِ پنٕنۍ خیالات آسان ذہنس منٛز تہٕ تِمے خیالات چھِ وۄتلان تہٕ بڑان نِندرِ اندر۔ تِمن خوابن چھُنہٕ کانٛہہ، تِم چھِ بے معنی خواب آسان۔ أکۍ صحابین وٕچھ خواب، نبی اکرم صلی اللہ علیہ وسلمس کوٚرُن بیان۔ رسول اللہ صلی اللہ علیہ وسلمو فرموو، ژےٚ کیٛاہ وُچھُتھ خواب؟ أمۍ کوٚر عرض، مےٚ حض وُچھ خواب، آسمان پٮ۪ٹھ ؤژھ اکھ ترازو اکھ، ترکڑ اکھ۔ آسمان پٮ۪ٹھ ؤژھ اکھ ترازو اکھ، ترکڑ۔ اتھ ترکڑِ منٛز آو وزن کرنہٕ تۄہہِ تہٕ ابو بکر صدیقس رضی اللہ تعالیٰ۔ یا رسول اللہ صلی اللہ علیہ وسلم، ترکڑِ ہٕنٛدِس أکِس پوترس منٛز آیوٕ تُہۍ ترٛاونہٕ، بیٚیِس منٛز آو ابو بکر صدیق ترٛاونہٕ رضی اللہ۔ مگر اتہِ حض لٔگوٕ وزن دار تُہی۔ تمہِ پتہٕ آو ترکڑِ ہٕنٛدِس بیٚیِس پوترس منٛز ترٛاونہٕ ابو بکر رضی اللہ عنہس مقابل عمر رضی اللہ عنہ۔ مگر وزن دار لوٚگ ابو بکر صدیق رضی۔ تمہِ پتہٕ آو ترکڑِ پوترس منٛز ترٛاونہٕ عثمان غنی رضی اللہ عنہ۔ مگر وزن دار لوٚگ ابو بکر صدیق رضی اللہ عنہ۔ نبی کریم صلی اللہ علیہ وسلمس آو وننہٕ، امہِ خوابُک ؤنِو تعبیٖر۔ فرمووُکھ، خلافت نبوت، نبوت کِس منہجس پٮ۪ٹھ چھِ خلافتٕچ ترتیٖب یِہے۔ امہِ پتہٕ ییٚمِس رۄب یژھِ حکوٗمت دِنۍ تہٕ تٔمِس دِیہِ۔ معنی گوٚو، مےٚ بعد ابو بکر صدیق خلیفہ راشد، تس بعد حضرت فاروق اعظم رضی اللہ، تس بعد سیدنا عثمان غنی ذی النورین رضی اللہ۔ روایت چھِ سنن ابی داؤدس اندر، 4635 نمبر روایت۔ فرموت، خلافت کِس منہجس پٮ۪ٹھ چھِ نبوتٕچ ترتیٖب یِہے۔ یِم آز ابو بکر صدیق سٕنٛدِس خلافتس پٮ۪ٹھ چھِ سوال کران کھڑا، یہِ چھُ تِہنٛدِس بُتھِس پٮ۪ٹھ تماچ۔ سنن ابی داؤدٕچ روایت۔ خلافت کِس منہجس پٮ۪ٹھ چھُ، نبوت کِس منہجس پٮ۪ٹھ چھُ خلافتٕچ ترتیٖب یِہے۔ ابو بکر صدیق، فاروق اعظم، عثمان غنی، علی مرتضیٰ رضی اللہ تعالیٰ، رضی اللہ عنہ۔ یِہے چھِ خلافتٕچ ترتیٖب۔ ابو بکر صدیق سٕنٛدٮ۪ن فضٲیلن اندر کۭتیاہ چیٖز کرو بیان۔ ابو بکر صدیق سٕنٛدۍ چھِ تیٖتۍ فضٲیل آمٕتۍ کُتبِ احادیثن اندر۔ واریاہ جمعہ گُزرن اتھ پٮ۪ٹھ، مگر ابو بکر صدیق سٕنٛدۍ فضٲیل مۄکلن نہٕ۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیق۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ پننِس حفظ و امانس اندر۔ اللہ تعالیٰ تھٲیِن اسہِ تہِ پننِس حفظ و امانس اندر۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين والمسلمات. والسلام عليكم ورحمة الله.